ہے، وٕنۍ کیٛاہ کَرٕ بہٕ؟ رانٛٹسہِ تولَس بہٕ یَتھ گۄپھِ منٛز بنٛد، دَپان، "ژٕ کیٛازِ چھُکھ نہٕ روزدَر روٗدمُت؟" أمِس رانٛٹسہِ وَنے مےٚ، دوٚپمَس، "بہٕ گوٚوُس نہٕ صُبحٲے ہُشارٕے، نَتہٕ آسہٕ ہا بہٕ روزدَر روٗدمُتُے۔" مگر یہِ رانٛٹَس چھَنہٕ مانٲنی۔ یہِ آیہِ پَرُس تہِ سٲنِس گامَس منٛز، سۄ ٲس دَپان، "یُس یُس نہٕ روزدَر روزِ، سُہ اَنَن بہٕ یَتھ جنٛگلَس منٛز۔" مگر بہٕ اوٚنہوس وۄنۍ پٔزۍ پٲٹھۍ یَتھ گۄپھِ منٛز، وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ کُس بَچایہِ مےٚ؟ آز ترٛایہِ نہٕ مےٚ رانٛٹَس، یہِ بَنایہِ مےٚ آز کَباب۔ ہے، بہٕ چھَس ترٛےٚ کَلہٕ واجیٚنۍ رانٛٹَس ماہِ رمضانَس منٛز پھیران۔ یُس یُس نہٕ اِنسان روزدَر آسہِ روزان، بہٕ چھَس تٔمِس نَکھَس پٮ۪ٹھ تُلان، بَس اَنان یَتھ جنٛگلَس منٛز۔ اوٚتانٮ۪تھ تہِ اوٚن مےٚ لۄکُٹ شُر اَکھ، سُہ تھوٚو مےٚ یَتھ گۄپھِ منٛز بنٛد۔ مگر مےٚ چھُ باسان، وۄنۍ ترٛاونہٕ بہٕ یہِ لۄکُٹ شُر یَلہٕ، أمِس دَپَے بہٕ صُبحٕکۍ پٮ۪ٹھ ٲسۍ زِ روزدَر روزان۔ اگر نہٕ یہِ صُبحَس تہِ پَتہٕ روزدَر روٗد، تیٚلہِ اَنَن بہٕ صُبحَس یہِ بیٚیہِ یَتھ جنٛگلَس منٛز۔ پَکھ سا پانَے، یہِ لۄکُٹ بَچہٕ ترٛاوَن بہٕ یَلہٕ، یہِ روزِ وۄنۍ صُبحٕکۍ پٮ۪ٹھ روزدَر۔ اے، خبر کوٚت گوٚو یہِ عاقب صٲب؟ صُبحٲے چھُ یہِ درٛامُت، وُنہِ چھُنہٕ نوٚنُے۔ آز دَپے أمۍ صُبحٲے، مےٚ کٔرۍزِ سحرَس ہُشار، مگر مےٚ کوٚر نہٕ زورَے ہُشار، کیٛازِ یہِ چھُ لۄکُٹ بَچہٕ، أمِس لَگہِ دۄہَس بۄچھِ۔ اَمے موٗجوٗب دوٚپمَس، "ژٕ روز دُہٕلۍ کھاوٕے آز"، مگر خبر کوٚت گوٚو وُنہِ۔ مےٚ چھُ باسان، سُہ آسہِ دوستَن سۭتۍ ضروٗر ہُپٲرۍ گِنٛدان گامَس منٛز۔ بہٕ پیٛارَے حالَس 10-20 مِنَٹ، بلکہِ نہٕ پانَے آو یور۔ اگر نہٕ آو، تیٚلہِ گژھَے بہٕ ہۄتھ گامَس منٛز ژھانٛڈنہِ تٔمۍ۔ ہے لۄکٹہِ بَچا، ژٕ کیٛازِ چھُکھ نہٕ روزدَر روزان آز ماہِ رمضانَس منٛز؟ ژےٚ چھے نا پَتہ بہٕ کۭژاہ وُلار رانٛٹَس چھَس؟ بہٕ چھَس گامَس منٛز پھیران ماہِ رمضانَس منٛز۔ یُس اِنسان نہٕ روزدَر روزِ، بہٕ چھَس تٔمِس یَتھ جنٛگلَس منٛز اَنان، بَس کھٮ۪وان ییٚتی نَسَن۔ مگر آز ترٛاوَتھ ژٕ بہٕ یَلہٕ، نیر گژھ گَرٕ پَنُن واپَس۔ صُبحٕکۍ پٮ۪ٹھ روزِ روزدَر، صُبحَس یِمَے بہٕ بیٚیہِ گامَس منٛز۔ اگر نہٕ ژٕ صُبحَس روزدَر اوسُکھ، ژٕ اَنَتھ بہٕ یوٗرۍ یَتھ جنٛگلَس منٛز، ژےٚ بَناوَے بہٕ رِستہٕ تہٕ گۄشتاب ییٚتی نَسَن۔ اوے رانٛٹسہِ مٔنٛزی، ٹھیٖک ہا چھُ، ترٛاو ژٕ مےٚ وٕنکیٚنَس یَلہٕ۔ صُبحٕکۍ پٮ۪ٹھ ہا روزٕ بہٕ روزدَر۔ مےٚ اوس اَصلی پٲٹھۍ آزٕے روزُن روزدَر، مگر بہٕ کوٚرُس نہٕ گَرِکیو ہُشارٕے۔ تِمو دوٚپ، "ژٕ مہٕ روز روزدَر، ژٕ چھُکھ لۄکُٹ۔" مگر صُبحٕکۍ پٮ۪ٹھَے روزٕ بہٕ تہِ روزدَر۔ بیٚیہِ ٲسۍ زِ ژٕ گامَس منٛز پھیران، یُس یُس نہٕ روزدَر روزِ، سُہ أنۍزٮ۪ن ژٕ جنٛگلَس منٛز، بَس کھیٚزٮ۪ن ییٚتی نَسَن۔ صُبحَس ییٖزِ ژٕ بیٚیہِ سٲنِس گامَس منٛز، ژٕ وٕچھ زِ بہٕ آسہٕ نا روزدَر۔ وٕنکیٚنَس ترٛاو ژٕ مےٚ مگر یَلہٕ، مےٚ مہٕ کھےٚ ییٚتی نَسَن۔ بہٕ گژھے آز وۄنۍ بیٚیہِ سحرَس گامَس منٛز، بہٕ کَرے وقتے سحر یِمَن اِنسانَن۔ یُس یُس نہٕ سحرَس وۄتھِ سحر کھیٚنہِ، تٔمِس آسہٕ بہٕ اَندَر مکانَس منٛز۔ سُہ اَنَن بہٕ نَکھَس پٮ۪ٹھ سُہ اِنسان تُلِتھ، بَس کھٮ۪مَن ییٚتہِ جنٛگلَس منٛز۔ وٕنکیٚنَس چھےٚ سُل، حالا شۄنٛگَے بہٕ گۄپھِ منٛز۔ ییٚلہِ صُبحٲے سحرُک ٹایم واتہِ، بَس گژھے بہٕ گامَس منٛز، بَس کَرے بہٕ گامَس منٛز وقتے سحر۔ یُس یُس سحرَس وۄتھِ، سُہ ترٛاوَن بہٕ یَلہٕ، یُس نہٕ وۄتھِ، سُہ اَنَن بہٕ یَتھ جنٛگلَس منٛز۔ دوٚپمَے ہا عاقب صٲبا، ژٕ کَتہِ اوسُکھ؟ بہٕ اوسَے ژےٚ أتھۍ پٮ۪ٹھٕ ژھانٛڈان۔ مےٚ دوٚپ، ژٕ کوٚت گوٚوُکھ؟ چاے دام چاہَکھ، ژٕ چھُکھ آز دُہٕلۍ کھاو۔ ژٕ اوسُکھ راتھ لاگان وَدُن، بہٕ وَسہٕ صُبحٲے سحرَس سُلے۔ ژٕ ہا چھُکھ لۄکُٹ، لوٚگ یہِ ٹوٹھ۔ برونٛٹھ ہسا روزَکھ بیٚکِس ماہِ رمضانَس منٛز ژٕ روزدَر، تَمہِ ساتہٕ آسَکھ ژٕ بوٚڑ گوٚمُت۔ آز ہا چھُکھ ژٕ لۄکُٹ۔ چو چاے دام، أنٛدرٕ ہا چھےٚ مےٚ چاے تھٲومٕژ ژےٚ خٲطرٕ تیار۔ پَتہٕ ہا روزَکھ بیٚکِس ماہِ رمضانَس روزدَر، یِمَن دۄہَن روز ژٕ دُہٕلۍ کھاوٕے، کیٛازِ ژٕ ہا چھُکھ لۄکُٹ بَچہٕ۔ اے ٹاٹھا، مےٚ چھُ روزدَر روزُن صُبحٕکۍ پٮ۪ٹھٕ۔ بہٕ نِیَنَس اوٚتانٮ۪تھ ترٛےٚ کَلہٕ واجنہِ رانٛٹسہِ جنٛگلَس منٛز۔ تٔمۍ ہا تھوونَس بہٕ 2 گٲنٛٹَن گۄپھِ منٛز بنٛد۔ دوٚپُن، "ژٕ کیٛازِ چھُکھ نہٕ روزدَر روزان؟" تٔمۍ ہا لاجے مےٚ کَبابہٕ بَناوٕنۍ، مگر پَتہٕ ہا ترٛوونَس بہٕ تٔمۍ یَلہٕ۔ دوٚپُن، "اگر نہٕ صُبحٕکۍ پٮ۪ٹھٕ روزدَر روٗدُکھ، صُبحَس یِمَے بہٕ بیٚیہِ گامَس منٛز۔ یُس یُس نہٕ روزدَر آسہِ، سُہ اَنَن بہٕ جنٛگلَس منٛز۔ بہٕ نا بیٚہمہٕ نہٕ صُبحٕکۍ پٮ۪ٹھٕ دُہٕلۍ کھاو۔ مےٚ چھُ روزدَر روزُن، بہٕ نا مانَے نہٕ۔"